یوٗتاہ چھِ أسۍ دیٖنَس نِش دوٗر سپدیمٕتۍ زِ بہٕ کیٛاہ وَنو تۄہہِ۔ اَکھ بیٚنہِ چھِ مےٚ وٕنی فون کَران، یہِ چھِ اَمہِ آیہِ وَدان زِ اِنسانَس چھِ کرٛیٚہن ماز ژھٮ۪نان۔ بیٚنہِ ہُنٛد ناو وَنہٕ نہٕ بہٕ کِہیٖنۍ، کَتہِ چھِ روزان تہِ تہِ وَنہٕ نہٕ بہٕ کِہیٖنۍ، مگر اَکھ چیٖز چھِ مےٚ ییٚتَس وَنُن تۄہہِ۔ دوٚپُن، مےٚ حظ گٔے 10 رٮ۪تھ خانٛدرَس۔ دوٚپُن، اللہ تعالیٰ ہَن کوٚر نہٕ وۄنۍ اولاد کِہیٖنۍ عطا۔ دوٚپُن، مےٚ سۭتۍ اوس میٛانہِ زٲمۍ تہِ خانٛدر، تٔمِس کوٚر رۄبَن عطا۔ دوٚپُن، مگر تۄہہِ چھو پَتہ مےٚ کوٗتاہ چھِ یہِ ہَش سَتاوان؟ دوٚپُن، یَتھ نہٕ کانٛہہ حد چھُ۔ دوٚپُن، مےٚ گٔے 10 رٮ۪تھ خانٛدرَس، 5 رٮ۪تھ وٲتۍ مےٚ مالنہِ۔ دوٚپُن، 5 رٮ۪تھ وٲتۍ مےٚ مالنہِ۔ دوٚپُن، بہٕ چھَس دَپان، الیاس بھائی، بہٕ کَرٕ ہا وۄنۍ خۄدکٔشی۔ اَتہِ کٔرۍتو رۄب الکایناتَس دُعا، تُہۍ چھِو کعبۃ اللہَس اَندَر واتان، تَتہِ کٔرۍتو رۄبَس دُعا، مےٚ کَرتو اولادِ صالح عطا۔ مےٚ اوس اللہ تعالیٰ بوٗزِن، تِمَن سارنٕے بیٚنٮ۪ن کٔرِن اولادِ صالح عطا، تُہۍ تہِ لیکھزیو آمیٖن اِنشاءاللہ۔ مگر مےٚ چھِ ییٚتَس یہِ کَتھ اَکھ وَنٕنۍ، بہٕ چھُس دَپان، سانہِ ماجہِ کۭژاہ چھِ دیٖنَس نِش دوٗر گٔمژٕ۔ ذرا سونٛچہن نا یِم سانہِ ماجہِ، بہٕ وَنہٕ پننہِ ماجہِ ہٕنٛز کَتھ، یا بیٛاکھ موج چھِ، یا بیٚیہِ سٕنٛز موج چھِ، یِم سونٛچہن نا پننہِ جایہِ یہِ زِ اولاد چھُنہٕ سانٮ۪ن اَتھَن اَندَر کِہیٖنۍ، اولاد چھُ رۄب الکاینات عطا کَران۔ تٔمِس بغٲر چھَنہٕ کٕہٕنۍ تہِ دُنیاہَس اَندَر طاقت یُس اولاد عطا کَرِ۔ تُہۍ کیٛاہ چھِو لُکہٕ ہٕنٛز کوٗر سَتاوان؟ تُہۍ کیٛاہ چھِو لُکہٕ ہٕنٛز نۄش سَتاوان؟ تُہۍ کیٛاہ چھِو تٔمِس تیٖر لگاوان؟ تُہۍ کیٛاہ چھِو تٔمِس کرٛیٚہن ماز ژَٹان تِمو کَتھو سۭتۍ یِم نہٕ پَزَن کَرنہِ؟ ہے، مےٚ ہسا چھِ وَنان گَرِکۍ، أسۍ دِمو طلاق، أسۍ ہسا کَرو أمِس نیٚچوِس کَرو بدل خانٛدر، اَسہِ ہسا گژھِ آسُن وٲرِث دار، اَسہِ ہسا گژھِ آسُن فلانا ڈِمگانا کیٛاہ تام کیٛاہ تام۔ وۄنۍ زَن کوٚر نہٕ تٔمِس کورِ تہِ کوٚر نہٕ رۄبَن اولاد عطا۔ پَتہٕ کیٛاہ ؤنِو تُہۍ؟ پَتہٕ کیٛاہ کٔرِو تُہۍ؟ تُہۍ چھِوا أمِس کورِ مٲلِس دَپان، أسۍ ژھٕنو أمِس تاوَن؟ ڈایوٲرٕس دیُن، بہٕ وَنہٕ، ڈایوٲرٕس چھُ الگ اَکھ چیٖز، بہٕ گژھٕ نہٕ توکُن کینٛہہ، مگر بہٕ وَنہٕ یہِ چیٖز ییٚتَس، تُہۍ کیٛازِ چھِو أمِس کورِ مٲلِس کیٛازِ چھِو نَنے نَتہٕ تُہۍ ترٛٹھ ژھٕنان؟ تُہۍ کیٛازِ چھِو أمِس کورِ، کیٛازِ چھِو نہٕ تُہۍ کورِ قدٕر کَران؟ تُہۍ کیٛازِ چھِو أمِس یہِ سۄ بے قدری کَران، ژھۄٹہٕ فقیٖر زانان؟ دوٚپُن، تَمہِ آیہِ چھِ ٹھِلَن گِنٛدان، تَمہِ آیہِ چھِ تانہٕ دِوان، دوٚپُن، بَتہٕ میوٚٹھ، دوٚپُن، زَن چھِ گژھِ ہا یہِ غلط کَتھ وَنٕنۍ، دوٚپُن، زَن چھِ دِوان ہوٗنِس برونٛٹھ کُن بَتہٕ۔ انا للہ و انا الیہ راجعون۔ مہربٲنی تہٕ مہربٲنی کٔرِتھ یہِ میسیج گٔژھ میانٮ۪ن ماجٮ۪ن تام واتٕنۍ۔ اللہ تعالیٰ ہَس کیٛاہ جواب دِیِو تُہۍ پگاہ قبرِ اندر، ییٚتہِ نہٕ تُہنٛز خۄد مۄختٲری چلہِ کِہیٖنۍ، ییٚتہِ نہٕ تُہنٛز خاندٲری چلہِ کِہیٖنۍ۔ یِتھ کٲٹھۍ تُہۍ گرس اندر وٕنکیٚس خاندٲری چھِو کران، تتہِ چلہِ نہٕ، قبرِ منٛز چھنہٕ تُہنٛز خاندٲری، تُہنٛز خۄد مۄختٲری، تُہنٛز بادشاہت چھنہٕ تتہِ۔ تتہِ چھُ سُہ پانے۔ تٔمِس کیٛاہ جواب دِیِو تُہۍ؟ کیٛازِ چھِو تُہۍ لُکہٕ ہٕنٛزِ کورِ ستاوان؟ أمِس ماجہِ چھُس بہٕ گُزٲرِش کران، یا تِمن ماجٮ۪ن چھُس بہٕ گُزٲرِش کران، یِمن اللہ تعالیٰ ہن پانہٕ چھِ کورِ عطا کٔرمٕژ۔ اگرے اللہ تعالیٰ ہن تۄہہِ کوٗر چھو عطا کٔرمٕژ، اگر تُہنٛزِ کورِ آسہِ اتھ جایہِ اولاد کِہیٖنۍ، تٔمِس تہِ کرن وٲروِ یی، تتٮ۪س کیٛاہ کٔرِو تُہۍ؟ لہذا بہٕ چھُس تمامن گُزٲرِش کران، یہِ میسیج واتنٲیتو تِمن ماجٮ۪ن تام مہربٲنی کٔرِتھ، یِم زن نۄشن چھِ ستاوان، سانٮ۪ن بیٚنٮ۪ن چھِ ستاوان، یِم زن گرس اندر پننٮ۪ن نیٚچوٮ۪ن چھِ فرسٹریشن انان، یتھ اندر پتہٕ أزِکۍ جوان چھِ غلط سٹپ تُلنہٕ خٲطرٕ تیار گژھان۔ تہٕ بیٚیہِ چھِ میٲنۍ گُزٲرِش چھِ یِمن، یِم زن خطیٖب چھِ، یِم زن جُمعہ چھِ پرناوان اَسہِ، یا کُنہِ جایہِ درس چھِ دِوان، اولادسٕے یوت مہٕ ؤنِو کینٛہہ زِ مٲلِس ماجہِ ہٕنٛدۍ حق کیٛاہ چھِ، مٲلِس ماجہِ تہِ ؤنِو اولادس پٮ۪ٹھ کم حق چھِ۔ اولاد پزِ نہٕ فرسٹریٹ کرُن کِہیٖنۍ، اولاد پزِ نہٕ غلط سٹپ تُلناوُن کِہیٖنۍ، اولادس پزِ نہٕ دٮ۪ماغ ڈالُن کِہیٖنۍ۔ یہِ چھِ میٲنۍ مودبانہٕ گُزٲرِش۔ ویٖڈیو کٔرۍزیو شیئر اگر تۄہہِ یہِ ویٖڈیو پسنٛد آو۔ باقٕے میسیج چھُ پازِٹِو، مہربٲنی تہٕ مہربٲنی کٔرِتھ پنُن ٲخرت مہٕ کٔرِو خراب کِہیٖنۍ۔ السلام علیکم ورحمۃ اللہ۔ ژورن سانٮ۪ن معصوٗم بیٚنٮ۪ن آو آز سِمپل طریٖقس منٛز نکاح کرنہٕ۔ ماشاء اللہ، سبحان اللہ۔ یہِ ویٖڈیو کٔرۍزیو شیئر، یہِ واتنٲیزیو کٔشیٖرِ ہٕنٛدِس کوٗنس کوٗنس تام، خصوٗصاً واتنٲیزیو تِمن تام یِم زن پننٮ۪ن گرن اندر چھِ نکاح کران، عٲلی شان نکاح کران۔ البتہ کٔشیٖرِ اندر اوس راتھ تہِ سُہ پروپیگنڈا چلان کہِ جناب، فلٲنۍ ڈسٹرکس اندر ٲس نا سٲنۍ اکھ بچی اکھ، ییٚمۍ زن مٲلِس پننِس ڈِمانڈ کٔر کہِ بابا، فلٲنۍ کورِ اوسُے نا 12 لچھن سۄن، مےٚ گوٚژھ 21 لچھن آسُن۔ ییٚمہِ ساتہٕ تُہۍ 10 10، 20 20 قٕسم وازوان لاگان چھِو، تَمہِ ساتہٕ چھُ کم سے کم ییٚمہِ چیٖزُک تہِ تۄہہِ خیال تھاوُن کہِ ییٚمہِ ساتہٕ حضرت فاطمہ رضی اللہ تعالیٰ عنہا حضور علیہ السلامو وِدا کٔر، پننہِ گرٕ وِدا کٔرِکھ۔ حدیث پاکن منٛز چھُ تواریخ ییٚلہِ انسان پران چھُ، دپان 70 پیوند ٲسۍ کٔرِتھ تتھ جامس، یُتھ جامہٕ لٲگِتھ اوس حضرت فاطمس تمہِ ساتہٕ، ییٚمہِ ساتہٕ سۄ وِدا۔ مگر مُبارک، مُبارک چھِ أسۍ وٕنکیٚنس کران شُپین کِس یتھ عوامس تہٕ سانٮ۪ن یِمن نوجوانن، یِمو زن ژورن سانٮ۪ن یِمن معصوٗم بیٚنٮ۪ن ییٚتٮ۪نس سِمپل طریٖقس منٛز نکاح کوٚر۔ یہِ ویٖڈیو کٔرۍزیو شیئر تہٕ کومنٹ سیکشن منٛز دیٖزیو یِہنٛدِ خٲطرٕ مُبارک باد کٔرۍزیو ضروٗر پیش تہٕ اتھ سۭتۍ سۭتۍ واتنٲیزیو تِمن کورٮ۪ن تام واتنٲیزیو۔ أسۍ چھِنہ بار بار تِمن کورٮ۪ن سوشل میڈیاہس پٮ۪ٹھ پرموٹ کران، مُسلمانو، یِمن زن سوشل میڈیاہس پٮ۪ٹھ پنُن جسم چھُ آسان ترٛوومُت، یِم زن بس یہِ چھِ آسان سونٛچان کہِ شامن کر بجن 6، أسۍ ترٛاوہاو انسٹاگرامس پٮ۪ٹھ، فیس بُکس پٮ۪ٹھ پنُن ریٖل۔ أسۍ چھِنہ وِزِ وِزِ تِمن کورٮ۪ن پرموٹ کران، تِمن کورٮ۪ن اعلیٰ سا اعلیٰ مقام درجہ عطا کران، یِم زن پنُن پوٗرٕ وُمُر سوشل میڈیاہس پٮ۪ٹھ یِمو بِتٲومٕژ آسان۔ مگر دِیِو نظر، دِیِو نظر ذرا کِتھ پٲٹھۍ یتھ آو آز سانٮ۪ن ژورن یِمن معصوٗم بچن سمپل طریٖقس منٛز نکاح کرنہٕ، سمپل طریٖقس منٛز آو نکاح کرنہٕ۔ اگر یِتھے پٲٹھۍ گژھِ ہا گرٕ گرٕ سمپل طریٖقس منٛز نکاح، کوٗتاہ صحیح اوس۔ کٔشیٖرِ منٛز چھِنہ تِم پریپگنڈا تہِ چلان، ییٚتٮ۪ن زن وازوانس منٛز آے جہازٕ وٕچھنہٕ، ہیلی کاپٹر آے وٕچھنہٕ، تہٕ اتھ سۭتۍ سۭتۍ جناب ڈرون کیمرہ آے بناونہٕ وازوانس منٛز۔ مگر یہِ چھُ أکِس کورِ مٲلِس شرٛاکھ وسان۔ سُہ کورِ مول زٲنِہُن، ییٚمِس بِچارس زن یہِ بار پننٮ۪ن پھیٚکٮ۪ن پٮ۪ٹھ چھِ پٮ۪وان۔ مگر مُبارک باد، مُبارک باد چھِ أسۍ یِمن نوجوانن ییٚتٮ۪ن پیش کران، یِمو زن بڑٕ سمپل طریٖقس منٛز یہِ نکاح کوٚر، تہٕ اتھ سۭتۍ سۭتۍ یِم سانہِ یِم ژور معصوٗم بیٚنہِ واجکھ نکھٕ۔ مےٚ ؤنۍ تو ذیشان صٲب، یہِ نکاح گوٚو وٕنکیٚنس شوپینس اندر، کیٛاہ چھُ یژھان ونُن حض جناب؟ دیکھیے، میں یہ چاہتا ہوں، ہماری میسج یہی ہے کہ سمپل طریقے سے جو نکاح ہمارا ہونا چاہیے، کہ آج کل کا آپ کا رواج دیکھا ہی ہوگا، کتنے پیسے لگاتے ہیں ہم شادیوں پہ، کتنے پیسے اڑاتے ہیں ہم شادیوں پہ، 20 لاکھ، 30 لاکھ۔ اس کی میسج یہی ہے کہ سادگی سے ہمارا نکاح ہونا چاہیے۔ کۭژاہ خوشی چھِ وٕنکیٚنس یِم بیٚنہِ ژور وۄتھِ ییٚتٮ۪نس نکھٕ؟ ضرور، یہ تو ہماری بہن ہے۔ اگر ہمارے گھر میں بہن ہے، ان کی شادی ہوگی، ہمیں کتنی خوشی ہوگی۔ ویسے ہی ہمیں جیسے اپنے گھر میں شادی ہے، ویسے ہی ہے۔ صٲب، تۄہہِ نِش کرو یہِ زاننٕچ کوٗشِش، کٔشیٖرِ منٛز چھِ تِم تہِ کینٛہہ اولاد آسان، تِم تہِ کینٛہہ کورِ آسان، یِم زن پننٮ۪ن والدینن ڈِمانڈ چھِ کران کہِ فلٲنۍ کورِ اوس 10 لچھن سۄن، مےٚ گوٚژھ وون آسُن۔ مگر بڑٕ سمپل طریٖقس منٛز آو ییٚتٮ۪نس نکاح کرنہٕ، ییٚتٮ۪ن زن سانہِ یِم ژور معصوٗم بچی وٕنکیٚنس اصل پٲٹھۍ نکھٕ وس۔ کیٛاہ چھُ یژھان ونُن حض جناب؟ بسم اللہ الرحمن الرحیم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ چوٗنٛکہِ أسۍ ٲسۍ اَمہِ برونٛہہ تہِ وَنان کہِ حضور علیہ السلامو چھُ تنبیہ کوٚرمُت، حضور علیہ السلامو چھُ اَسہِ رہبرِ معظم چھِ، تِمو چھُ اَسہِ سٹارٹ پٮ۪ٹھَے یِہوٚے تعلیٖم دِژمٕژ کہِ یُس زَن نکاح چھُ، یہِ گژھِ گژھُن بَڑٕ سمپل طریٖقَس منٛز۔ حضور علیہ السلام فرموو، تُہۍ کٔرِو نکاح آسان، یوٗتاہ تُہۍ نکاح آسان کٔرِو، تیوٗتاہ گژھِ بدکٲری کم۔ یوٗتاہ تُہۍ نکاح درٛوگ کٔرِو، تیوٗتاہ گژھِ بدکٲری عام۔ اور یُس زَن وٕنکیٚن سٲنِس معاشرَس منٛز وٕنکیٚن گژھان چھُ، اگر أسۍ وٕنکیٚن وٕچھو، سوشل میڈیا چھُ وٕنکیٚن، چھُ سورُے دُنیا چھُ گلوبل وِلیج بنیومُت سوشل میڈیا کہِ ذٔریعہٕ۔ أسۍ چھِ آیے دِن مطلب یِم چیٖز وٕچھان کہِ فلٲنی جایہِ چھِ سوشل میڈیا کہِ ذٔریعہٕ، فلٲنی جایہِ ٲس 8 ؤرِش بٔچی، فلٲنی جایہِ ٲس 13 ؤرِش بٔچی، فلٲنی جایہِ ٲس 20 ؤرِش بٔچی، یِم زَن وٕنہِ اَکہِ طریٖقہٕ نابالغٕے آسان چھِ۔ مگر تِمن سۭتۍ چھُ اَکھ، وۄنۍ چھُنہٕ یہِ وٕچھُن کینٛہہ کہِ مطلب یِم کۭژاہ آسہٕ یورٕ اِنوالو یا کۭژاہ نہٕ آسنہٕ، مگر وَننُک غرض چھُ کہِ یِم چھِ اَتھ گۄناہَس منٛز گیٖر گژھان، اَتھ گۄناہَس منٛز چھِ گِرفتار گژھان، پَتہٕ یِم یورٕ وِلِنٛگ آسان یا نہ، سُہ سیکنڈری کوسچن۔ البتہ گژھان، البتہ اَمیُک وجہ، مین ریٖزن چھُ کیٛاہ؟ تہٕ اِسلام چھُ اَسہِ یِہوٚے وَنان تہٕ سٲنۍ میسیج تہِ چھِ یِہوٚے آسان کہِ اَمیُک وجہ چھُ یِہوٚے کہِ اَصلَس منٛز چھِ لیٹ میریج، اور لیٹ میریجُک وجہ چھُ یِہوٚے کہِ یُس زَن وٕنکیٚن لٔڑکہٕ چھِ ڈِمانڈ کران لٔڑکِیَن کہِ اَسہِ ہسا گژھن فلٲنی فلٲنی چیٖز، أسۍ دوٚیمہِ الفاظ منٛز جہیز وَنان چھِ، یَتھ منٛز لعنت آیہِ اَتھ، تنبیہ آو اَتھ کرنہٕ کہِ جہیز نِوَن وٲلۍ، جہیز منٛگَن وٲلۍ، یِمَن پٮ۪ٹھ یَتھ زَن حضور علیہ السلامو خاص کر سۄنَس مُتعلِق چھِ أسۍ وَنان کہِ سۄن لاگُن چھُ مردَس حرام، مگر وٕنکیٚن چھِ تِم تہِ مرد أڑۍ تِتھۍ تہِ یِم زَن ڈِمانڈ کران چھِ اَسہِ گژھِ یوٗتاہ تہٕ تیوٗتاہ آسُن، اَمہِ موٗجوٗب کہِ وۄنۍ چھَنہٕ بِچارِ یِم کورِ پَتہٕ صحیح وقتَس پٮ۪ٹھ نَکھٕ وسان۔ اور سۭتی کَرو پنٛنٮ۪ن بیٚنٮ۪ن تہِ یہِ گُزٲرِش، پنٛنٮ۪ن کورٮ۪ن تہِ کَرو یہِ گُزٲرِش کہِ تِم تہِ گژھن لٔڑکہٕ سٕنٛدِ حیثیت مُطابِقٕے پنٛنہِ زِندگی ہُنٛد مۄہر مُقرر کَرُن، نہ کہِ یوٗتاہ کہِ تِم دِیہِ تیٖژاہ ڈِمانڈ کہِ لٔڑکہٕ ہیٚکہِ نہٕ تیوٗت پوٗرٕ کٔرِتھ کینٛہہ۔ اور یہِ تہِ بَنہِ بیٛاکھ وجہ کہِ ہُہ ہیٚکہِ اورٕ، مطلب ییٚلہِ نہٕ ہُہ اورٕ تیٖژ ڈِمانڈ ہیٚکہِ پوٗرٕ کٔرِتھ کینٛہہ، یہِ تہِ بَنہِ اَکھ وجہ کہِ لیٹ میریجُک ہیٚکہِ وجہ بٔنِتھ۔ اور ییٚلہِ یہِ لیٹ میریج گٔے اور یہِ ہیٚکہِ وجہ بٔنِتھ بیٚیہِ گۄنہُک، تہٕ گۄنہُک سبب ہیٚکہِ بیٚیہِ بٔنِتھ۔ تہٕ بہتر چھُ، لٔڑکَس تہِ چھِ یِہوٚے گُزٲرِش، لٔڑکِیَن تہِ، کہِ سِمپٕل نِکاح کٔرِو۔ اور اگر أسۍ باقٕے مذہبَن کُن تہِ وٕچھو، اَسہِ چھُنہٕ زیادٕ، أسۍ چھِ منٛز زیادٕ پَہَن چھِنہٕ أسۍ یِمَن چیٖزَن دھیان دِوان کینٛہہ، مگر دیُن گژھِ۔ یِم تہِ باقٕے، چاہے ہِندوٗ چھا، چاہے سِکھ چھا، چاہے باقٕے یہِ کرسچنز چھا، ییٚمہِ ساتہٕ یِم چیٖز چھِنہ، مطلب أسۍ چھِ وَنان، اِسلامَس منٛز چھِ أسۍ نِکاح وَنان، اور ییٚمہِ ساتہٕ یِمَن یِم شادی بیاہ آسان چھُ، اگر تُہۍ وٕچھِو، یِم چھِ پنٛنٮ۪ن پنٛنٮ۪ن معزز جایَن یِم نِکاح کَران۔ مِثال، اگر کانٛہہ ہیوٚنٛد چھُ، سُہ چھُ کَران مٔنٛدرَس منٛز، اگر کانٛہہ سِکھ چھُ، سُہ چھُ مطلب پنٛنہِ جایہِ گُردوارَس منٛز کَران۔ اگر یِم، مگر أسۍ چھِ کَران، ہاں، جٲیِز چھُ، اگر پرٛٮ۪تھ کُنہِ جایہِ چھُ، مگر بہتریٖن گژھِ ہے کہِ أسۍ تہِ گژھو یِم نِکاح مسجدن منٛزٕے کرٕنۍ، کہِ مگر سِمپٕل طریٖقس منٛز۔ میسیج چھِ سِمپٕل طریٖقہٕ، میسیج چھُنہٕ کینٛہہ مسجد منٛز کرو تہٕ باقٕے یِم گرِ باقٕے چھِ تِم آسن برابر یِتھے پٲٹھۍ، نہ کینٛہہ، بلکہِ اگر مسجد منٛز نِکاح کرو، پتہٕ ٲسۍ گرِ برابر تِمے چیٖز ییٚمہِ کہِ وجہ سۭتۍ زن أکِس کورِ مٲلِس، تُہۍ چھِو پانہٕ تہِ ونان، وۄنۍ شرٛاکھ چھِ وسان، سۄ روٗز پتہٕ ہِشی کتھا، تمیُک مقصد درٛاو نہٕ تیٚلہِ کینٛہہ۔ وۄنۍ اگر انسان گرے تہِ کرِ، مگر یپٲرۍ کوٚرُن سِمپٕل تہٕ بہتر طریٖقہٕ۔ کٔشیٖرِ ہٕنٛدِس وازوانس منٛز بنے نَیہِ نَیہِ ویرایٹی، ییٚتٮ۪ن زن ڈرون کیمرہ تھٲیِکھ، ییٚتٮ۪ن زن جہازٕ بنٲیِکھ، بدل تِم ویرایٹی کرکھ ایجاد، ییٚمہِ کہِ وجہ سۭتۍ اَسہِ اکھ اکھ ویرایٹی ٲس ہُران یَتھ منٛز۔ البتہ ییٚلہِ سانہِ یِم ہِش معصوٗم بیٚنٮ۪ن تِمن ترٛامٮ۪ن کُن نظر آسہِ ہا پٮ۪وان، یِہنٛدِس دِلس پٮ۪ٹھ کیٛاہ آسہِ تَمہِ ساتہٕ گُزران؟ بِلکُل، یہِ چھُ اگرے اکھ انسان معموٗلی، مطلب، 10 رۄپین یا 50 رۄپین ہُنٛد چیٖز تہِ لۄکچار پانہٕ پٮ۪ٹھ انسان وٕچھان چھُ، انسانس چھُ دِل تمبلان۔ وۄنۍ اگرے تیوٗت چیٖز آسہِ انسانس، مطلب کہِ أمۍ سُنٛد مول اگرے ایفٲرڈ ہیٚکہِ نہٕ کٔرِتھ کینٛہہ، مگر تھوڑا پہن آسٮ۪س درٛوگ پہن، چلو، یہِ مول چھُ پننِس بچہٕ سٕنٛدِ خٲطرٕ، یہِ چھُ أسۍ بچپن پٮ۪ٹھے وٕچھان کہِ مول چھُ پننِس بچہٕ سٕنٛدِ، خاص کر بچی ہٕنٛدِ خٲطرٕ، اگر أمِس پنُن پان تہِ تھوڑا کٕنُن پیٚیہِ، یہِ چھُ دپان، بہٕ کٕنہٕ ہا، مگر میانہِ بچی گژھِ ہا نہٕ یِم چیٖز، مطلب، أمِس گژھِ نہٕ، اگر یہِ کانٛہہ چیٖز ژھور، بہٕ گژھس نہٕ أمِس نِش کم سے کم یہِ کھٲرۍ روزُن کینٛہہ، یا بہٕ گژھس نہٕ أمِس نکار ہٮ۪کُن کٔرِتھ کینٛہہ۔ تتہِ چھِ أسۍ سوشل میڈیا کہِ ذٔریعہٕ چھِ أسۍ تِمن مالٮ۪ن، تِمن گُزٲرِش کران، تِمن سرمایہ دارن یہِ گُزٲرِش کران کہِ ییٚمہِ ساتہٕ تُہۍ 10 10، 20 20 قٕسم وازوان لاگان چھِو، تَمہِ ساتہٕ چھُ کم سے کم ییٚمہِ چیٖزُک تہِ تۄہہِ خیال تھاوُن کہِ ییٚمہِ ساتہٕ حضرت فاطمہ رضی اللہ تعالیٰ عنہ حضور علیہ السلامو وِدا کٔر، پننہِ گرٕ وِدا کٔرِکھ۔ حدیث پاکن منٛز چھُ تواریخ ییٚلہِ انسان پران چھُ، دپان 70 پیوند ٲسۍ کٔرِتھ تتھ جامس، یُتھ جامہٕ لٲگِتھ اوس حضرت فاطمہس تمہِ ساتہٕ، ییٚمہِ ساتہٕ سۄ وِدا کٔرٕکھ۔ اور حضرت فاطمہ ییٚمہِ ساتہٕ تہِ پتہٕ تمہِ ساتہٕ ییٚلہِ رۄخصتی وِزِ ییٚلہِ تِمو مطلب واریاہ زیادٕ ووٚد، امہِ موٗجوٗب حضور علیہ السلامو گٔے ٹاٹھۍ، یہِ فرمووُکھ، "اے فاطمہ، ودان کیٛازِ چھِو؟ تۄہہِ چھُو نا مطلب خۄش کینٛہہ حضرت علیس سۭتۍ نکاح کرنہٕ وِزِ؟" حضرت فاطمہ فرمووُکھ یورٕ، دوٚپنس، "اے میانہِ بب، بہٕ چھَس نہٕ امہِ موٗجوٗب پریشان کینٛہہ، بلکہِ پریشان چھَس امہِ موٗجوٗب، بہٕ چھَس دپان، ییٚمہِ ساتہٕ بہٕ وۄنۍ ییٚمہِ نیرٕ، یِم کُفارِ مکہ، یِم چھِ سٲری وٕچھان، یِم چھِ دپان، یہِ چھِ ٹٲٹھِس نبی سٕنٛز کوٗر، یہِ چھِ عالمہٕ کِس سردار سٕنٛز کوٗر۔ مگر ییٚمہِ ساتہٕ أمِس نکاح، ییٚمہِ ساتہٕ أمِس رۄخصتی گٔے، خانٛدر گوٚو، أمِس چھِ 70 پیوندن ہُنٛد جامہٕ لٲگِتھ، خبر یِم ما دِنہٕ ژےٚ صُبحس پامہٕ۔" یُتُے یوت اوس وَنُن، اللہ تعالیٰ سُنٛد جنتہٕ منٛز پتہٕ جنتُک لباس۔ مگر وَننُک چھُ غرض یہِ کہِ ییٚمہِ ساتہٕ حضور علیہ السلام یِمن کھڑا گژھِ، ییٚمہِ ساتہٕ میٲنۍ کوٗر درٛایہِ، ییٚمِس 70 پیوند ٲسۍ اَتھ جامس کٔرِتھ، تَمہِ ساتہٕ ییٚمہِ ساتہٕ ژٕ 30 30، 20 20 ساسن ہُنٛد جام پننہِ کورِ دِوان چھُس، یِمن غریٖب کورٮ۪ن کیٛاہ جواب تَمہِ ساتہٕ؟ تہٕ یِمن چھِ گُزٲرِش کہِ یِم کم سے کم کرن یہِ خیال کہِ صُبحس ما پیٚیہِ اَسہِ قیامتس منٛز حضور علیہ السلامس برونٛہہ کُن منٛدچھُن، انشاءاللہ۔